شیعتس مون۔ اتھ شیعتس چھُ روح، علمی روح دِژمٕژ امیر المومنین علیہ السلام۔ اتھ شیعتس چھِ حرارت دِژمٕژ کٔمۍ؟ امام حسین علیہ السلام۔ اتھ شیعتس چھُ دوام دیُتمُت جناب زینب سٕنٛدِ صبرن۔ ییٚمہِ ساتہٕ اتھ یوٗتاہ دیُتمُت آسٮ۪کھ، یوٗتاہ دیُتمُت آسٮ۪کھ، یہِ گژھِ ختم؟ گژھِ نہٕ ختم۔ شاید چھِ یِمن پاے، ہے، مۄکلیووا سورُے، مۄکلیو نہٕ کینٛہہ۔ یُتھُے داعش درٛایو نا، ISIS درٛایو عراقس منٛز، تِمو کوٚر اعلان، دوٚپُکھ، کٲلۍ کٮ۪تھ واتو أسۍ کوٚت؟ کربلا، پتہٕ واتو نجف، پتہٕ ہسا واتو أسۍ کوٚت؟ مشہد تہِ۔ تہٕ اَڑٮ۪ن باسیو پٔزی پٲٹھۍ خلافت بنے۔ ییٚتہِ تہِ ٲسۍ واریاہ عٲلِم، ییٚتہِ تہِ ٲسۍ واریاہ عٲلِم، تِم تہِ کھٔتۍ پیٖرٮ۪ن پٮ۪ٹھ، تِم تہِ کھٔتۍ ممبرن پٮ۪ٹھ، تِمو تہِ دوٚپ، اے ربن چھُ یِمن دستارٕ، أمِس چھُ ربس دستارٕ لوگمُت۔ دوٚپُکھ نہ، پگاہ ہسا واتو أسۍ ہور، تہٕ پگاہ ہسا کرو أسۍ ایران تہِ فتح۔ کوٚت؟ اتھ نہ حظ چھُنہٕ موٗلٕے کینٛہہ۔ اکھ قاسم سلیمانی آو، تٔمۍ ژھُن یہِ موٗلے نٮ۪بر کٔڑِتھ۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ آسہِ، یہِ شیعت آسہِ، یہِ شیعت چھَنہٕ، یہِ چھِ حربو سۭتۍ ختم گژھن واجِنۍ کینٛہہ۔ یِمن چھُ وُنہِ تہِ پَے شاید ایرانس منٛز نیرن ژور نفر، 1000 نفر نیرن، شاید ایرانس منٛز آو انقلاب، مۄکلیو سورُے حکوٗمت۔ نہ، یوٗتاہ چھَنہٕ یہِ شیعت تہٕ یوٗتاہ چھُنہٕ یہِ مکتب تہٕ یہِ مسلک کمزور۔ اَتھ چھُ موٗل۔ اَتھ چھِ ییٖژاہ قۄربٲنی پتہٕ۔ اَتھ چھُ 1400 ؤرین ہٕنٛز سختی پانس سۭتۍ۔ ییٚلہِ نہٕ یِمن 1400 ؤرین منٛز ختم گوٚو، وۄنۍ کتہِ گژھِ ختم؟ ہر معاملس منٛز، ہر وقتہٕ، ہر عصرس منٛز، ہر زمانس منٛز یۄس تہِ مُخٲلِف قوت ٲس، سُہ اوس اتھ مُخٲلِف۔ یۄس تہِ بٔڑ قوت ٲس، سُہ اوس مُخٲلِف۔ یۄس تہِ حکوٗمت ٲس، سُہ اوس مُخٲلِف۔ یُس تہِ خلیفہ اوس، سُہ اوس مُخالفت کران۔ سُہ اوس یژھان ختم گژھُن، مگر گٔیا ختم؟ تہٕ انشاءاللہ قیامتس تام روزِ یہِ مسلک زِندٕ تہٕ پابرجا۔ اکھ صلوات پٔرِو۔